بكر اعلان يوت ان شاء الله يمزن باقي لخوين سوشيال ميديا ترو بوزن مسجد ابي حنيفه چو چنس عيدگاه محله سدوراس اندر يزن زير اهتمام چ جمعيت عزيز جموا كشمير بوچس گزارش كارن يمت ناظرين محترم آسن يمتي پروگرام بوزن ول آسن تو كرجو يت مسجد شريف استعاون پنن پان كرجو پيش الله جل وعلا دي و تي كاميابي ان شاء الله تكاز مسجد سو جاي يا جاي سن سماج سن سوسائٹی سانن غرن تو سانن بچن تربیت چو کرن الله لہذا ضرورت چ مانی عزیزو یمن چون ات پاش کی پاش دین چ ضرورت اک کرپے دہ دہ پانس پانس ات ساس ساس کرن سری پیش ان شاء الله یہ مسجد ان پاش گز گسن جمع الله تعالی کرو تے سرنی کامیاب و کامران اور واریا لک چ تم یم زن مساجد و نش اکس انسان سرکاون نسا ات مسجد مز گزن چ کی يات مسجد مسجد زندك فلان مسجد مسجد زندك الله تعالى شو يمن هن خطر يا خبر ديوان أمة تستبنن بندن كي يند خطر شو عذاب فرماون ومن أظلم ممن منع مساجد الله أن يذكر أن يذكر فيها اسمه وسعى في خرابها يوس اكس انسان مساجد مزن ذكر اذكار تلاوت نماز نش رقاي يا فساد قائم كرنس مزن پهل كر الله تعالى فرمون أولئك ما كان لهم أن يدخلوها إلا خائفين لهم في الدنيا خزي ولهم في الآخرة عذاب عظيم مجد مزن پزن انسان درس قائم کر مجد مزن پزن تعليم عام کر مجد مزن پزن اصلاح مجالس قائم کر الله جل وعلا کرو تے سرنی کامیاب و کامران اتے پڑن چھ تربیت یت چھ مساجد نی مزن گسن وکنس چھ دور حاضر يس پر فتن تو پر آشوب دور چھ یہ چھ وکنس تقاض کرن کہ اس گوس مساجد مزن تربیتی پروگرام آسن تکیج تربیت چھ امت اس کفی زیادہ ضرورت احوال جمتی وچان چھ وکنس یمن احوالن تنیت چھ اس سانن عزیزن سانن شفیقن تربیت ضرورت اللہ جل وعلا کرو تے سرنی کامیاب و کامران یت مجلس دین تا رب ذوالجلال اللہ تعالی سمنگ بکی رب دین اسی مسجد تعمیر کرنو توفیق يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم وأن المساجد لله فلا تدعوا مع الله أحدا وقال جل وعلا إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله فعسى أولئك أن يكونوا من المهتدين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا
وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين، آمين يا رب العالمين. واجب الاحترام گرامی قدر الاستاد دکتور ریاض احمد وانی صاحب المدنی حفظہ اللہ، ناظم تبلیغ جمعیت اہل حدیث جلہ اسلام آباد محترم محمد الطاف لون صاحب حفظہ اللہ، ڈائسس پر تشریف فرما مکرم تو محترم بزرگ محترم غلام احمد میر صاحب حفظہ اللہ، عزیزم برادرم عامر صاحب حفظہ اللہ، دیگر ذمہ دارانی جماعت نظمائی جماعت محترم تو مکرم بزرگو سانیو عزیز تو شفیق ٹاٹھو نوجوانو، اللہ تعالیٰ اس کنچ بے شمار حمد و سنہ یم اللہ سبحانہ و تعالی ہم تویت ایساس ید دینی اجتماع سندر پانوین یکوٹ ای جمع کر اللہ تبارک و تعالی کرن تہنتی رب کرن سونتی یت مجمع سندر سمن پنی دربار قبول، درود و سلام ایسن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پیٹھ یمو یت امت استام یہ دین اسلام واتنو، حمد و سنہ تو درود و سلام پت اش محلہ عیدگاہ کالونی سڈورہ اس اندر وکینس یت اجتماع گاس اندر چھ بوڑ آخ مسجد چھ ایم ناو ستن آمس موسوم کرن مسجد ابی حنیفت رحمت اللہ علی، مساجد یمتی روی زمین اس پڑن چھ مساجد چھ اللہ تعالی سنگر اور یمچی تم جائی یمن اس ونان چھ احب الاماکن الاللہ رب چیم محبوب جائی یت بقعت الارض اس پیٹ زمین دن اس ٹکر اس پیٹ یت جائی مسجد آئیس سو جائی ہوں دو ٹکر چو پسند کرن حضرت اللہ جل شانہ اور یہائی چو سو جائی یمی جائی پیٹن ایک اس انسان چو ہدایت و غاش میلان یہوئی چس جائی یمی جائی پیٹن دعوت شعام غصا مسجد چس جائی یمی جائی پیٹن ایک اس انسان تزکیے نفس دے غصا نفس دے چھو پاک غصا اور یمن جائن مزن چھو ایک اس انسان سنس دلست روحس میلن سکو اللہ تعالیٰ گو سا سار نی پنیو عباداتو سوچ یم مساجد آباد کرنک توفیق کرن آتا یت اجتماع گاس مزن یتا توی اپراد بہت چھو تو چھو سری ہدایت یافت انشاءاللہ کم کلیل وقت اس اندر یم اجتماع سنز کرن اور سنز کرت پتو ام اجتماع اعلان کرن اعلان کرن پتن توی کم قلیل مسلمان ہن چارن رب ذوالجلال سن یہ چھتا ہندی ہدایت چھ دلیل
اور يمي جماعتك منهج تي چي اسلافن منهج تي چي اکثریت کثرت چون منهج منهج جو حق اگر سو اكوي تي او كان چس مسجد ابي حنيفه کے سلسلس اندر تي يجاي جما سپد طيب بوزو الطاف صوبس نشنتي قران و سنت کے حوال پیغام طيب بوزو سنس استادس نشتي قران و سنت پیغام تو دعا کرو ربس یاسی امزن صحیح بوز تحت پڑن دین عمل کرنک توفیق رب کائنات یل ایس وونون کی دلن ان سکون چو مسجد مس دل چو اللہ تعالی یم کامن حکم تے کران کے مساجد کرو تعمیر مساجد بناونی امیچ اقامت امیچ عمارت یہ چھ تمن ایمان والن ہز گواہی یم مسجد بناونس مدن پنن پان آسن تھاون پیش پیش کنت رنگ یمس یم ناہی تگی مسجد شریفس امداد تعاون مدد کر توفیق گچس آسن اللہ تعالی سن سچ تحت مزن ایمان والن مزن شامل سوچه هدایت یافتن مزن شامل اور اللہ تعالی سن مسجد پانس کن منصوب کرو یہ چھ امی شرفج بڑ دلیل یلی ربن فرمو وَعَنَّ الْمَسَاجِدَ لِلَّهِ یم تروی زمین اس پڑن مساجد تم چھ سارے ذات ذل جلال حضرت اللہ جل شان فَلَا تَدْعُو مَعَ اللَّهِ أَحَدًا مساجدن مزن گسن اللہ تعالیٰ سورئی کس ناد دن کے کس آلو کرن کے سان آلوک سان دعاوک مستحق اگر چکا یمس ایس دعا پز مگن سوچو وحدہو لا شریک اور واریا لک چتم یمزن مساجدو نش اکس انسان سرکاون نسا ات مجد مزگز زند کے یت مسجد مسجد زند کے فلان مسجد مسجد زند کے اللہ تعالی چو یمن ہند خطر یہ خبر دیون امت است پنن بندن کے یہ خطر چو عذاب فرماون ومن اظلم ممن منع مساجد الله ان يذكر ان يذكر في اسمه وسعى في خرابها یس ایکس انسان مساجد مزن ذکر اذکار تلاوت نماز نش رکائے یا فساد قائم کرنس مزن پہل کر الله تعالى فرمون أولئك ما كان لهم أن يدخلوها إلا خائفين لهم في الدنيا خزي ولهم في الآخرة عذاب عظيم يعني خطر چو دردناك عذاب بڑ عذاب يس مساجدون يس اكس انسان اس رکاوانا لہذا يس سن تتہن ذمہ داری اس کرو مساجد امارتی طور تی آباد تپنن عبادتن ہن ذریت تھاو مساجد آباد الله تعالى دین اس آباد کرنو توفیق وانچو سوال يسي لفظ مسجد چو مسجد کیا گو مسجد کات چو تو وانا يم ساتن اس نظر چو تراون مسجد چو وانا لغوی اعتبار سوگو بیت الصلاة نماز پر نک گھر آت چس وانا نیاسا چو مسجد تکیاج آت گرس اندر چو شخص پرن نماز شریعت اس اندر چن مسجد ونان البيوت المبنية للصلاة فيها لله يشو سغر يسغر الله تعالى سن خطر شو اصن عام التعمير كارن يم موجوب كي اسفروا اتمزن نماز فهي خالصة له سبحانه وتعالى ولعبادته يم مسجد شو وقف آسان الله تعالى سن خطر بيش تمسن عبادة خطر يوقف آسان كن ساتن چاہش کنی کم رسمزا نماز پارا وقتی تو رتس دون رتن کیا تات کم رس ونیما توی مسجد تات کم رس چنیس مسجد ونان کے مثال دفترن مزن چی کن ساتن آسان بڑ بار کمپنی چا آسان یمو چی کمپنی مزن آسان تومت اک کم ر پلے روم خاص کم ر اک تومتن یا اتساسوز نماز پارا مگر تات کم رس حقق نسو ونیت یہ چی مسجد تاتھا کو ونی دیچو مسلح اچھا نماز ادا کرن
مسجد كاج ون وسن تكاج سو كمبر چون آسا مكمل وقف الله تعالى سن خطر اگر پگا ات کمپنی نبر کن مسجد بانے تمام کمپنی ہن ملازم وسن تا پرن مسجد مزا نماز لہذا مسجد چوانن یس مکمل وقف آس اللہ تعالیٰ سن خط وانچ یا جائی مسجد ابی حنیفہ یچ وقف خالص اللہ تعالیٰ سن خط تم سن عبادت خط لہذا اس پزی یمن مساجد منزن اچت پنیو نمازو ستنی مسجد آباد کرن سوال چو میں تو سر نی اگر اس مسجد تو ناو مسجد ات کیا شو ناو پیمت یہ مسجد تو کیا زمانن یہ مسجد شباش مسجد کیا زمانن مسجد جواب دیو اس ہاں مسجد کیا زمانن مسجد تائی مزن وانی کا جواب نہ اس چیت سجد کران تاو اس وانن کیا مسجد مگر بوان تی مسیور اس چیت رکو تی کران ات کیا شمانن مرکع بوان تی مسیور اچھے اس قیام تی کرن ات کیا چنوانن مقام اس کیا چتومت مسجد ناو مسجد ای کامان کی نوز اللہ تعالیٰ انتیو چو قرآن اس مزن مسجد ہندو لفظ استعمال کر مگر اس وانو کی سانی پور نماز مس یو ساری کت شرف واجن عبادت تو شرف تو عزت و رکن چو سوچو یہ ہوئی سجد نبی رحمت صلی اللہ علیہ وسلم فرمو فرموک اقرب ما یکون العبد من ربه وهو ساجد اللہ تعالیٰ سے نزدیک چو بندگسن تیمی سار بھی قط زیاد نزدیک یل سن نماز اس حال تسمتن کیا اس کران سجد اوہ چو اس ونن یاسا چو کیا اس چو مزد چونکہ تو ایسو سر نہیں معلوم کہ مسجد ناو تھاون اتپرن یت مسجد ناو چکیا مسجدو ابی حنیفہ بعض افراد چھ تمتی یمزن اعتراض دکارن نز مسجد چھو ناو تھاون ضروری مسجد چھو ناو تھاون ضروری کیا مسجد ناو تھاون اس مسجد چھو کہن کیا حرج اچکن ساتن ونن یہ گئی وانی مسجد یہ گئی لون مسجد یا کن ساتن چیز کنسی امام اس کن مسجد موسوم کرن اچوانن یاسا گئی مسجد ابی حنیفہ رحمت اللہ علی یا اچوانن یاسا چو مسجد عائشہ رضی اللہ تعالی عنہ یمن چیزن کن مسجد منصوب کرن ناو کن ہر چن اتکا تکہ جی صحیح حدیثو کہ نبی رحمت صلی اللہ علیہ وسلم حضرت عبداللہ بن عمر صلی اللہ علیہ وسلم رضی اللہ عنہما صحیح بخاری صلی اللہ علیہ وسلم حدیث نمبر چورت تو وہ اتمزن چو پیغمبر کریم صلی اللہ علیہ وسلم تیماش ماہر تجرب یافت گرن اسم ریس کرنا حفیہ پیٹ ثنیت الودا استا یک پڑن ہورتا مس ریس کرنا اور ایک حدیث اس اندر چو کہ تمن گرن ہز ریس دے اس کرنا پیغمبر کریم صلی اللہ علیہ وسلم یمنون ماہر اسے آسان تیت کے تمن اس تم ریس کرنا دورنا سنیت الودا پیٹ الہ مسجد بنی زرائق یہ بنی زرائق چو قبیل قبیل اس کنچے یہ مسجد موسوم کرمس آج جائی پیغمبر کریم صلی اللہ علیہ وسلم لہذا اگر اس مسجد کا ناو تھا ہو کہ یاسا چھو مسجد ابی حنیفہ یا رحمہ اللہ یا بدل کا ناو لون مسجد رتر مسجد انشاءاللہ چنت حرج کا ون یم ساتن توی یچو وچان کہ یچو مسجد ابی حنیفہ رحمت اللہ علیہ زیر احتمام جمعیت اہل حدیث جمع و کشمیر کن ساتن وچو توی ناو آسن خالی مسجدن مسجد اہل حدیث یا سلفی یا مسجد چو توی وچا اگر یہ جائز چو گو ٹھیک مگر یلیس اہل حدیث سن ناو چاہت بورس پڑن پران اچنو یتو یوتن پائی لگن کہ یہ چھ مسجد بلکہ اچھ مسجد ہون منحج تی پائی لگان کہ اندر کن کس منحج چھو یت مسجد مسجد مزن کس طریق چھو اندر کن چلا یہ چھ امی ناو ذریعہ اس مولوم سبدان لہذا اگر انسان ون مسجد ناو کرے تا چن انشاءاللہ کانتی حرج چونکہ مساجدن تعمیر
آت پڑھن آسو تا کفی بوزمود تے اللہ جل وعلا چو فرماون فرماون انما یعمر مساجد اللہ مساجد چی تمہیں تعمیر کرن یمن ایمان آس اللہ تعالیٰ اس پر بے آسق ایمان یوم آخر اس پر قیامت کی زدہ اس پر وکنش اس مسجد ابی حنیفہ آت چو وکنس تعاون اس تے ضرورت رحمت اللہ علیہ آت چو وکنس مدد ضرورت یت چو سو موسم ینوال یت موسم اس اندر وکنس اگر نا اس مسجد پاشگو کیا اگر نہ مسجد وکنس آتی مرمت گئی کی ممکن چھو رود شین یس پگا ویس یس رود شین آسی سو ہے کہ مسجد اندر تے نقصان اسی واتن ایت ام خطر چھ عیدگاہ محلہ یس چھو صدورہ یس قالنی چھ یت مزن یمو چھ پہل کرمز کی یمو چھ مسجد شریف اتامت تعمیر کرمز یت یور تے کروک مدد انشاءاللہ کروکا انشاءاللہ آت مسجد شریف اس کرو ضرور مدد تکیزی تو ایسو سرنی معلوم مسجد تعمیر کرنس کتا فضیلت محترم ریاض صاحب نیرا نیرا نیمو فرمو حدیث مبارک فرموک من بنا لاللہ مسجد یم رب سن خطر گر تعمیر کر بن اللہ له بیتا فی الجنہ اللہ تعالیٰ چو ام سن خطر جنت سندر گر تعمیر کرا کچھو آگو خیال اے گوڑ چھو ان جنت اسمانس اصن خطر گوڑ دنیا پچ اخرت اسمانس حساب پت اگر جنت سائی تکمیلی گھر مگر نا یوسف فرمان چھو یو چھو فرمانی محمد الرسول اللہ صلی اللہ علیہ وسلم نبی رحمت صلی اللہ علیہ وسلم فرمو کہ امسن خطر آج جنت اسندر گھر تعمیر یوس دنیا اسمانس مساجد انوائی قیامت کی دعا اسن ساری پن پن عمل ہے یہ مسئل یہ سا عمل آج تات مزن آش آخ سوچے یم زن دنیا اس مزن آش اللہ تعالیٰ سے نزگار استعاون کرمت مدد کرمت قلمے قدمے سخنے درہمے اللہ تعالیٰ کرتے میں سے کامیاب و کامران اوی او صبح اک مقتع چو عربی اسمس بہت سی پارن یہ چو عباسی ہن دور زن خلیفہ عباسی چو دور عباسی چو یہ چو یہوی دور چلن ات مزن چو اک شخص مسجد اس تعمیر اچھ کام کرن شروع کرا مگر یہ شخص چھو ایمی وقت کی زٹس وانا یہ بوجھو گور سا یہ شخص چھو ایمی وقت کی زٹس وانا اے بوز بناو یہ مسجد مگر مسجد بناو اس مزن گچین میں بیاک انٹرفیر کرن یاد بیٹ بیٹن برابر چھتستام لگی سلاغ با کنویزو تکیز ایمی اس حدیث بوزمت کہ یہ میں اللہ تعالیٰ سن خطر گھر تعمیر کر اللہ تعالیٰ چھتے ہیں سن خطر جنت اسمانس گھر تعمیر کر یہ شخص چھو مسجد اس تعمیر اچھ کام کرن شروع اور امی وقت جوٹ چھ اعلان کرن ہے امی اس کر جون کون انٹرفیر امی چھو برابر بیڈ پیٹن چھت استام یہ مسجد بناون کنی زی تکیز امی چھو جنت اسمانس کیا ضرورت امی چھو جنت اسمانس گھر ضرورت چونکہ یہ چھو مسجد اس تعمیر اچھ کام شروع کرا تمام کام چھو یہ سب داو ساری کام چھو یہ مکلاو یم ساتن یہ کام مکلایت آرام چکارن شامس یہ چھو خواب وچان خواب اس اندر چھو یہ وچان کہ امسن خطر یوس اللہ تعالیٰ جنت اسمس گرش تومت تات گرش امس شخص سو ناو لکمت رب یہ چھو خواب اچھا ناو چھو لیکن مگر یہ چھو ایت گرس اچھان بیاخ ناو مسجد کم بنو مسجد بنو امی شخصن مگر یہ چھو اک پانو ناو بیچ اچھان فلانا بنت فلان اکیس خاتون جو ناو چھو یہ ات گرس سویت اچھان یہ شخص چھو صبح بیدار گسان ام پتن چھو یہ امیر سچ گسیت اعلان شروع کرناو اے اگر میں مسجد کنی زن بنو یت مسجد منزن کچھ سو صاحبہ کچھ سو خاتون یم خاتونی یت مسجد شریف اس کن طریق مدد چکر کہن چن نیران کہن چن نیران کی کم دیت آت آک سیر کم چا آک ربی امی شخص سن ورائی دیت من مسجد تیم سن ناو دیچو گرس لکھت جنت اس یہ شخص چا اعلان کرنا ان کیفی دبن یہ چھو واتی پاکان بڑ موجہ آکھ سمکے امیسا سلور ڈکویت یہ چھو عربی اس اندر آرٹیکل امیسا سلور ڈکویت
لور ڈکبت یوتی ام بڑ ماج تی اعلان بوز کی فلانا بنت فلان امس خاتون یو ناو چو جنت کس دروازس اتا جنت اسمزن یوس گر چو امسن خطر بناون آمد تا چو امسن ناو لیکناو یہ چا امس صاحب سمکان یم یہ گر چو آسان اللہ تعالی سن تعمیر کرو یہ چا امسی سمکان امسی خاتون دپان ہے چمز کرو تات اللہ تعالی سن اس گرس کی مدد اگر میانی خطر اللہ تعالی گر بنو تا چو میون ناو لیکن مگر تا چو اکیان دیکی چون ناو تی چکس مدتا کرو تیت مسجد چکس مدتا کرو تیت مسجد کی چون ناو تی چو گرس آمد لیکن یو جنت اس مزن گر چو اللہ تعالی تعمیر کرو یہ خاتون چو دیون جواب یل امس خاتون چو فرماوانی شخص حل انت فلانا بنت فلان کیا تو چکا فلن خاتون یمی ست پڑن چو ناو یہ چھو دیون جواب آنزا یہ شخص چھو امس ونن حل دفعتی فیہ شیعہ کیا یہ مسجد تعمیر کرنس من جتا کان چیز ہے تقریبا لوگ میں اتسو رہی پانے بیڈی پیٹن برابر چھتستان چکو چیزا دیتو تا کی چون ناو دیتو اللہ تعالیٰ جنتی کس گھرس نکمت چکو چیزا دیتو یہ خاتون چھو دیون جواب میں نحض جتنے کہنتے چیزا دگھرس دونس تل کت پرن چھو چون ناو دگھرس چون ناو کت پرن چھو جنتس مزن گھرس لیکنام یہ خاتون چھو دیون جواب دمون چھو زیب بنا چھسن مسجد نزدیک تی گمز کے میچن پائی میو ناو کت پرن چھو تات مزد تات گھرس نکمت ربن یوس مسجد تعمیر کرن ورچن خطر چھو ربن بنو دونس ہاں اکی دو اوسکس چاسی کنی ترائمس مسجد خطر تم کنی ایسی اونٹ پکناون مسجد تا میو چی تم اونٹ تمن ایسی انتہائی تریش لجمت یمن اونٹن پیٹن توی کنی ایسی ساران کو تام مسجد تا میچی یتو یوتن کرمت یمیس اونٹس پیٹن یم مسجد انس کنی آس پکا مسجد تا میچی امیس تریش دیسمت بس میچی امیس تریشی یتن چانو امی چو یہ امیر دپان کہ تریش چانانس کیا چکرت میں مگان میں گوز دا آت جنت کس گرس مزوزن کہن تی شریک تی کیا چک میں مگان دنیا سو یہ خاتون چو امی شخص دیون جواب دبون چو میں چو سو اونٹ چانمو تریش یوس اونٹ مسجد انس کنیوس مسجد تام پکناوا توی بچو انسان چو یہ سانون امی چو یہ شخص ونن سمن قومت دنیای مگر خاتون چیز دپن میں چھو اخروی قیمت ضرورت اگر میں نے امیس اونٹس تریش چاناون سیدن چھو میون ناو تی جنت اسمزن گرس اندر لکھمت رب قائناتن میں نے خطر کیا چھو ام خطن بڑھ خوش تات کیا قیمت لگا وقت چھو دنیاوی طور یو جنت اسمزن آسی عامو تعمیر کر یہ چھو تیمیس خاتون مزور یوس خاتون تیمیس شخصس تی مدد کر یوس مسجد مدد آس کر لہذا ضرورت چھو میں نے عزیزو مسجد چھ تعمیر کرنے میں چھ انتہائی زیادہ خوشی مسرت چھ میں کہ یت مسجد چھ ناو مسجد ابی حنیفہ رحمت اللہ علیہ بہترین ناو چھ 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 یم ساتن تو یت عیدگاہ محلس اندر یہ مسجد تعمیر کریو وکن چھ آت چھات پر آت چھ آنجین تین تی دنائی اور آت چھ پاش تی دنائی پچھ خطر چھ سائی کرن کوشش کر تو آیا چھو اکثر حدیث مبارک بوزمت یل پیغمبر کریم صلی اللہ علیہ وسلم سے مسجد صفائی کرن واجن صفائی کران تیموری ہم دنیا تشریف نبی کریم صلی اللہ علیہ وسلم فرمونا مہائی تو تیم سنس قبر کچ یہ گو مسجد صفائی کرن والیس یہ میں سے جناز پر پیغمبر کریم صلی اللہ علیہ وسلم دنیا سمتن بحث ہوتا ہے کہ ناز یہ مسجد آج چھن نفر پانچ دس ہوئی آج چھن پروایا وروایا کیا یہ تو اس میں انہی محترم ریاض صاحب جو سوانن کہ یہ سون محترم بزرگ چھ یت جائے محترم غلام میر صاحب سانی خوتن اس انہی تو ہی زانن بچس امسل بزرگی وچھ تو یہ ونا یلی یمو بزرگو یت صدور کس علاقس اسلام باد کس علاقس توحید سنت چھ داغ بیل ترہ مچاس یمن کتہان مشاکلن تو مسائی بنن دا سامنو کرمت کن ساتن بیجو یمن بزرگن اس کے بہن
مے چھ بار بار ونمت بچس باز اوقات مزن تمن بزرگن سمکھان یمو بزرگو یم دعوت خاطر یم توحید و سنت خاطر کافی زیادہ تکلیف چھ تل عموماً تۄہہِ ما آسوٕ سوشل میڈیا تھرو بوٗزمُت تہِ مےٚ چھُ أکِس بُزرگس ووٚنمُت ہے حٲصب ژےٚ کیازِ أکِس سایڈس بٕتھِس ریش بیٚکِس سایڈس چھُے نہٕ ریشی یہِ کیاہ دٔلیٖلا یہِ بُزرگ چھُ مےٚ ونان دپان اِرشاد صٲب یتھ مسجِد منٛز ژٕ وٕنکیٚنس واز پران چھُکھ یتھ مسجِد منٛز تُہۍ وٕنکیٚنس اجتماع کران چھُو ییٚلہِ مےٚ یتھ مسجِدِ کٕنہٕ کٕنۍ ٲس دِنۍ بیٚڈس ٲس مےٚ کٕنۍ لاگٕنۍ اور تمہِ ساتن چھُ مےٚ گٲر آمٕتۍ تۭرِ ہُنٛد موسم اوس تِمو چھُ مےٚ تمہِ ساتہٕ کانٛگٕر ٹھٲسمٕژ یَتھ بٕتھِس مگر بہٕ گوٚوُس توتہِ مسجِد بناونَس منٛز کامیاب دوٚپُن مےٚ حظ اوس سٲرسٕے بٕتھِس ریش مگر یُتھُے مےٚ یِمو کانٛگٕر وٲج اَتھ مےٚ دوٚد یہِ بُتھ پَتہٕ نہ حظ آو نہٕ مےٚ اَپٲرۍ ریش تٔمِس چھُ اَکہِ سایڈٕ سٲرسٕے بٕتھِس ریش بیٚیہِ سایڈٕ چھُنہٕ ریش کیٚنٛہہ مُمکِن چھُ تٔمِس بُزرگَس آسہِ ہا واریاہو مَشوَر دیُتمُت وٕچھُن ژٕ ییٚمہِ سایڈٕ تہِ کٲنٛسہِ پَرواے نہٕ مگر اگر بٕتھِس پٮ۪ٹھ سُنت آسہِ یِمن سانٮ۪ن بُزرگن ٲس سُنتن زیادٕ پَہم یِم ٲسۍ سُنتن رٲچھ کران یِمن ٲسۍ سُنت اِنتِہٲیی زیادٕ ٹٲٹھ اللہ تعالیٰ کٔرِن تِمن تمام اصلافن سُہ محنت قبوٗل رۄب کٔرِن تٕہٕنٛز محنت تہِ قبوٗل رۄبِ کایِنات لِہذا مسجِد تعمیٖر کرٕنۍ چھِ اِنسان سٕنٛدِ خٲطرٕ ایٖمانٕچ علامت یہِ چھِ یومہِ آخرس پٮ۪ٹھ ایٖمانٕچ علامت اور اَتھ مسجِد منٛز کرو أسۍ یہِ چھُ دعوتُک مرکز یہِ چھُ توحیٖد و سُنتُک مرکز یہِ بَنہِ پگہہ اَتہِ یۄس یہِ مسجِد چھِ اَتہِ نیرِ پگہہ یونیورسٹی تہِ اَتہِ نیرِ پگہہ معلِم نیرن یا معلِمہ نیرِ شاگِرد نیرن تِکیازِ مساجِد چھُنہٕ یِتُے یوت خٲطرٕ کیٚنٛہہ کہِ أسۍ پَرو نٮ۪مازٕے یٲژ بٔلکہِ مساجِدن منٛز گژھن دروٗس تہِ قٲیِم گژھٕنۍ مسجِد نبویَس اَندر یُس گۄڈنیُک دَرس آو دِنہٕ گۄڈنیُک دَرس دِنہٕ وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم تۄہہِ آسوٕ اکثر بوٗزمُت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ اَکہِ ساتہٕ یِم بازرٕ کِنۍ پَکان ٲسۍ بازرَس اَندر کوٚر یِمو بازرٕ کٮ۪ن لوٗکَن اعلان ہے بازرٕ کیو لوٗکو تُہۍ چھُو بازرَسٕے منٛز بیٚہوان رۄب سٕنٛدِ خٲطرٕ یۄس محبوٗب تٔریٖن جاے چھِ سُہ کۄس چھِ احب البلاد الی اللہ مساجدھا وابغض البلاد الی اللہ اسواقھا رۄبَس چھِ محبوٗب جاے سُہ چھُ مسجِد مگر یۄس ناپسنٛدیٖدٕ جاے چھِ سُہ کۄس چھِ سُہ چھُ بازر وۄنۍ ییٚمہِ ساتَن ابوٗ ہُریرہ ہَن بازرٕ کٮ۪ن لوٗکَن اعلان کوٚر ہے جلدی جلدی گٔژھِو مسجِدِ منٛز اَتہِ چھُ وَراثت بٲگراوان اَتہِ چھُ وَراثت یِوان بٲگراونہٕ بازرٕ کیو لوٗکو یُتھُے وَراثتُک لفظٕے یوتَن بوٗز ییٚمہِ سیٚدے کوٚت تِکیازِ ییٚلہِ تُہۍ وَراثتُک لفظ چھُو نہ بوزان زٕ چیٖز یِن ذہنَس منٛز ٹوٹَل بیٚیہِ یی نہٕ کِہیٖنۍ ییٚلہِ أسۍ وَراثتُک لفظ بوزو نہ مِثال أسۍ اَسہِ چھِ زٕ چیٖز یِوان ذہنَس منٛز یا یہِ زٔمیٖن نَتہٕ یہِ مال ہا کِنہٕ کِہیٖنۍ نہٕ مگر حقیٖقی وَراثت کیٛاہ چھُ تہٕ یہِ وَراثت کَتہِ ٲس بٲگراونہٕ یِوان مسجِدِ منٛز ابوٗ ہُریرہ چھُ بازرٕ کٮ۪ن لوٗکَن وَنان مسجِد منٛز گٔژھِو اَتہِ چھُ وَراثت بٲگراوان لُکھ سیٚدے مسجِدِ منٛز یُتھُے مسجِدِ منٛز یِمو وٕچھ اَتہِ چھُنہٕ بٲگراونہٕ یِوان اَتہِ چھُنہٕ کٕہٕنۍ کینٛہہ بٲگراوان یِمن لوٗکَن کھوٚت شرار یِم آیہِ شرارتہٕ ہوٚتُے واپَس بازر وۄنۍ کَران یِم شرارت کٔمِس پٮ۪ٹھ ابوٗ ہُریرہَس پٮ۪ٹھ سُہ اوس نہٕ مگر بازرٕ منٛز ژوٚلمُت کینٛہہ سُہ اوس تٔتی دوٚپنَس ہے ابوٗ ہُریرہ تَتہِ نے کٕہٕنۍ اوس بٲگراونہٕ یِوان کینٛہہ دوٚپمَس ہے تۄہہِ وٕچھوا تَتہِ مسجِد منٛز کانٛہہ دوٚپنَس اَسہِ وٕچھِ ژور جمٲژ کٔژ ژور گرُپ وٕچھ اَسہِ مسجِد منٛز یُس اَکھ گرُپ اوس فرموکھ راینا قومَن یُس لون اَکھ جماعتہ وٕچھ اَسہِ سۄ ٲس نٮ۪ماز پَران کَتہِ کَتہِ مسجِد منٛز بیٛاکھ جماعتہ وٕچھمٕژ یقرؤون القرآن تِم ٲسۍ قرآنہِ مجیٖدٕچ تِلاوت کَران بیٛاکھ جماعت وٕچھ اَسہِ یتدا کرون الحلال والحرام تِم ٲسۍ حلال و حرامُک تذکر کَران بیٛاکھ جماعت وٕچھ اَسہِ تِم ٲسۍ ذِکِر کَران یِمَے جمٲژ وٕچھ اَسہِ مسجِد منٛز ابوٗ ہُریرہ چھُ یِمن بازرٕ کٮ۪ن لوٗکَن فرماوان دوٚپُن چھُکھ وَے ہٮ۪کُن کیٛاہ گوٚوُ تۄہہِ کیٛاہ گوٚو تُہنٛزَن عقلَن ذالِکَ میٖراثُ رسوٗلِ اللہِ صلی اللہ علیہِ وسلم یۄس حقیٖقی وَراثت پیغمبر کریٖم سُنٛد چھُ علیہِ صلاتُ وَسلام سُہ چھِ یِہٕے وَراثت یۄس تۄہہِ مسجِد منٛز وٕچھو وۄنۍ کَتہِ چھِ اِنسانَس یُتُے یوتَن کہِ مسجِد منٛز پَرو نٮ۪مازٕے یوت مسجِد منٛز پَزَن اِنسانَس دَرس قٲیِم کَرٕنۍ مسجِد منٛز پَزِ تعلیٖم عام کَرٕنۍ مسجِد منٛز پَزِ اِسلٲمی مجالِس قٲیِم کَرٕنۍ اللہ جل وعلا کٔرِو تُہۍ سارنٕے کامیاب و کامران یِتھے پٲٹھۍ چھِ تربیت یہِ تہِ چھِ مساجِدنٕے منٛز گژھان وٕنکیٚنَس چھِ دورِ حاضِر
يس پر فتن تو پر آشوب دور چ یہ چھو وکن استقاز کرن کہ اس گوس مساجدن مزن تربیتی پروگرام آسن تکیج تربیت چھو امت اس کیفی زیادہ ضرورت احوال جمتی وچان چھو وکن اس یمن احوالن تنیی تی چھ سانن عزیزن سانن شفیقن تربیت ضرورت اللہ جل و علا کرو تے سرنی کامیاب و کامران یت مجلس دین تا رب ذوالجلال اللہ تعالی سمنگ بو کہ رب دین اسی مسجد تعمیر کرن توفیق مگر چونکہ یت مسجد شریف اس اندر تو وکنس یا زی نبرکن تشریف فرما چو یش مسجد مسجد ابی حنیفہ آت چو وکنس پاشو دن ہس بکر اعلان یوت انشاءاللہ یمزن باقی لکھوین سوشل میڈیا ترو بوزن مسجد ابی حنیفہ چو وکنس عیدگاہ محلہ سڈورا اس اندر یزن زیر احتمام چو جمعیت اہل عزیز جموں کشمیر بچس گزارش کرن یمت ناظرین محترم آسن یمتی پروگرام بوزن والے آسن تو ای کرجو یت مسجد شریف استعاون پنن پان کرجو پیش اللہ جل و علا دیو تی کامیبی انشاءاللہ تکیز مسجد چھ سو جائے یت جائے سانی سماج سانی سوسائٹی سانی غرن تا سانی بچن تربیت چھ کرن اللہ لہذا ضرورت چھ میں نے عزیزو یمن چھن ات پاش کی پاش دینا چھ ضرورت اک کروپے دہ دہ پانچ پانچ ات ساس ساس کرن سری پیش انشاءاللہ یہ مسجد ہند پاش گز گھن جمع اللہ تعالیٰ کرو تے سرنی کامیاب و کامران یم تی ناظرین وچن والے آسن ممکن چھ اکاؤنٹ نمبر آسو تہ دت تہ اکاؤنٹس مزن تہ اگر تو یمن پونسہ دیو اللہ تعالیٰ دیو تہ کامیابی انشاءاللہ یمن سانن بزرگن کرین حفاظت رب کائنات تہ تہ تھین سلامت رب ذوالجلال مے چھ یم چیزک احساس تہ کہ آز چھ تری ہند موسم یا تری ہندس موسمس مزن تہ چھ تہ وکینس تت پٹ پن پان تھت یت اجتماع گاہس مز یم چی یم لمحات یم لحظات یم گسن سنس نام اعمالس اندر جمع اچھ وکینس اللہ تعالی سند رضا خاطر یت جائے بہت اچھ وکینس رب سند خوشنودی خاطر یت جائے بہت اللہ تعالی کرو تے سرنی کامیاب و کامران یت مجمز دین تا رب ذوالجلال تو ات تھین سلامت رب کائنات مسجد کرو مدد انشاءاللہ چونکہ یہ اجتماع منعقد کرنس اندر محترم مشتاق صاحب یس زن اسہ یتی چھ روزان سڈر یہند زیادہ اصرار تو بالخصوص محترم ریاض صاحب زیادہ اصرار ات سلسلس اندر آئی اس آز اس کور یت عیدگاہ محلس اندر یہ دینی پروگرام یت مزن وکینس اس ذمہ دار تہ جمعیت محترم الطاف صاحب تہ یت جائے اور یہ اجتماع گو منعقد انشاءاللہ تی بامبر زو نا کہ یتی لکھ اس ایمان والن ہز تعداد چھ زیادہ کن کم ہاں قلیل اما یؤمنون ایمان وول چھ کمی آسن بامرن چھن کی وقت وات یہی جائے انشاءاللہ انشاءاللہ یہی جائے یہی مجلس یہی محل یہی علاق یت مزن تہ اس بوڑ بار اجتماع انشاءاللہ یت اجتماع مزن مختلف اطراف و پیٹن اکناف و پیٹن لکھ ین یل تم بوزن کہ یم علاقن چھ مسجد ابی حنیفہ کرمز تعمیر رحمت اللہ علیہ اللہ تعالیٰ دیو تے سرنی کامیبی تے کامرنی یت مجمز دین تا رب ذوالجلال تو تین سلامت رب کائنات اللہ تعالیٰ کرن یت سر سے مجمز کامیابی آتا کامرنی کرنک آتا چونکہ بہ ونہا اس کرہو مسجد خاطر چند کی مگر مے چھن باسن موقع چھ سو ات سلسلس اندر ون بہ یتوی یوتن یمس خوش گژھ و مسجد شریفس کی مدد کرن سہ کرجو مدد اللہ تعالیٰ تھو یہ تہندس خزانس اندر موجود یہ خزان یہ اس تم وز بکار یم وزن سری آسن دپن اس تہ کہ خزانہ آس دتمت ربس وکینس بچو اس یم مصائبو تو پریشانیو نش اللہ تعالیٰ ثل رائے انسان پریشانی اس کرن توحید و سنت سیت مالا مال قرآن و سنت سیت کرن مالا مال یت مجمس کرن کامیاب رب کائنات پروردگار سن کو پروردگارا بیمار چھ واریا شفائے کامل کر آتا رب شفا عاجل کرک آتا گرن مزن چھ واریا بیمار تمن تہ کر شفا ہسپتالن اندر چھ بیمار ربا تمن تہ کر شفا بچن اندر چھ بیمار ربا تمن تہ کر شفا یت مجمس اندر یس بیمار ربا تمس تہ کر شفا علاقس اندر یم بیمار تمن شفا ربا یم دنیا چھ درامت تمن سانی کر مغفرت کل متان محمدس کر مغفرت مت حاضن اروہن کر مغفرت سانن مالن ماجن رشتہ دار کرم سان کر مغفرت پروردگار یم سفید ریش ولی بزرگ یت جائے ربا اس دی یمن لکٹن لکٹن دے اس یہنس قدر کرنک توفیق یم تاؤک صحت و عافیت اس اندر محترم بزرگ چھ اس ڈائسس پیٹھ یہنس محنت کرین قبول رب کائنات اللہ تعالیٰ تھین تو سارنی صحت و عافیت اس اندر یمس تہ مزن یوتا طاقت چھ نا وکینس یت مسجد شریفس تعاون کرنس سو سو وت اور یمن کر سو رقم پیش اگر کامن بہاز دم ہفتہ بعد روپیہ ساس زٕ ساس دہ ساس وُہ ساس یم ساتن تہ خوش گژھ یمن کرجو بھرپور تعاون اللہ تعالیٰ تھو تہ یہ نام اعمالس اندر موجود انشاءاللہ رب کرین تو سارنی کامیاب و کامران
يت مجمس مزن يمتي وكنس موجود الله تعالى كرني من دن دغني رات چغني ترقي عطا ربا يهندس کاروبار اس کر برکت ربا يهندس کاروبار اس کر برکت يهندس زراعت اس کر برکت ربا يم بے روزگار چون حلال کار کر کو عطا رت روزگار کر کو عطا ربا تاجر چی پریشان تجارتن کر برکت ربا يت تور هندس موسم ي تور اس برداشت کرن خالی چانه رضا خاطر سون بهون کر جي پنه دربار قبول ربا سون بهون کر جي پنه دربار قبول يم يم اجتماع خاطر قلم قدم سخن درهم محنت کر مناقض کرنا سندر ربا تم تتاو صحت و عافیت سندر محترم مشتاق صاحب چي جاي يمن تي کر صحت و عافیت عطا چونكي يم ساتن يم كلام چي کرن فون کي ذريعه انسان چي كافي زياده مسرت گسن ين دي كلامك انداز شو مختلف الله تعالى كرن يمن تحت رسرس اندر برکت برکت عطا تو تي کرن خير عطا يمن سانن عزيزن يمن سانن شفيقن تي تين سلامت رب ذل جلال يمن سانن بزرگن کرن حفاظت يت بستي کرن حفاظت رب کائنات هذا ما عندي وصلى الله تعالى على خير خلق محمد وعلى اله واصحابه اجمعين والسلام عليكم ورحمه الله وبركاته.